ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ، خۄداے تھٲینو سلامت۔ کٲشرِ کِتابہِ ہُنٛد ٲٹھمہِ جمٲژ ہٕنٛدِ باپتھ چھُ یہِ سبق۔ ٹاٹھیو بچو، یُس سبق أسۍ پران چھِ، سبقس چھُ ناو کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ أسۍ چھِ پران بجہِ مشیٖدِ متعلق، یعنی یُس بٔڑ مسجد، جامع مسجد سرینگر چھِ، یُس کٔشیٖرِ ہٕنٛز ساروِیو کھۄتہٕ بٔڑ مسجد چھِ، اَتھ متعلق چھِ أسۍ پران۔ بہٕ پرٕ أزیُک سبق، وۄمید چھم کہِ تُہۍ تھٲیِو توجہ۔ مسجدِ ہُنٛد پش چھُ 388 تھمبن پٮ۪ٹھ رٹنہٕ آمُت۔ تھمب چھِ 25 پٮ۪ٹھ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمبس چھُ لپیٹ 7 فُٹ۔ پرٛٮ۪تھ اکھ دیودٲرۍ تھمب چھُ کنہِ ژٲکِس پٮ۪ٹھ رٹنہٕ آمُت۔ جامع مسجد چھےٚ شخصی راجہِ نِش آزٲدی پراونٕچہِ تحریٖکہِ ہُنٛد اکھ اہم مرکز روٗزمُت۔ یہِ اوس ٹاٹھیو بچو أزیُک سبق۔ یعنی ییٚلہِ أسۍ وٕچھان چھِ مسجد ہٕنٛدِس بناوٹس کُن، اَمِچ بناوٹ چھِ باقیو مسجد پاکو کھۄتہٕ واریاہ الگ۔ اکھ چھُ یہِ کلایہِ چالہِ مسجد، یعنی أنٛدۍ أنٛدۍ چھِ مسجد پاک، منٛزٕ باگ چھُ واریاہ بوٚڑ صحن، یُس سٮ۪ٹھاہ شیرنہٕ تہٕ پٲرنہٕ آمُت چھُ، تہٕ صحنس منٛز باگ چھُ اکھ تالاب۔ تہٕ اَمِکۍ تھمب چھِ باقیو تمام مسجدو کھۄتہٕ واریاہ تھٔدۍ، یعنی 25 فُٹ پٮ۪ٹھ 50 فُٹن تام۔ تہٕ أنٛدۍ پٔکۍ لپیٹ، یعنی یُس چکورس تلہٕ اَتھ أنٛدۍ أنٛدۍ بیڈ بناونہٕ آمُت چھُ، أنٛدۍ أنٛدۍ اَتھ سُہ گول آمُت چھُ کرنہٕ، سُہ چھُ 7 فُٹن پٮ۪ٹھ۔ اَمِکۍ سٲری تھمب چھِ، یِم اَتھ بٔنۍ کِنۍ ژٲکۍ چھِ، ژٲکۍ چھِ اَتھ کنٮ۪ن ہٕنٛدۍ آمٕتۍ بناونہٕ۔ یعنی تھمبن یُس أنٛدۍ أنٛدۍ جاے آسان چھِ، سُہ گولٲیی منٛز تھمبن سۭتۍ بۄنہٕ کنہِ، تَتھ چھِ ژٲک وَنان۔ یَتھ پٮ۪ٹھ تھمب دٔرِتھ آسان چھُ، یَتھ پٮ۪ٹھ تھمب کھڑا آسان چھُ، تَتھ چھِ کنہِ لاگنہٕ آمژٕ۔ تہٕ جامع مسجد، یُس کٔشیٖر شخصی راجس منٛز اوس، سورُے یُس یہِ کٔشیٖر those نداش اوس ییٚتیُک، یہِ اوس مہاراجہن مٔلۍ ہٮ۪تھ، تمام اِنسان زٔمیٖن ہٮ۪تھ مٔلۍ ہیوٚتمُت، تہٕ لہذا اوس سُے سلوٗک یَتھ سۭتۍ سپدان ییٚتہِ اِنسانن سۭتۍ، یُس سلوٗک غلامن سۭتۍ سپدان اوس۔ ییٚتِکۍ لوٗکھ ٲسۍ نہٕ ییٚتہِ کِس زٔمیٖنس حقدار، یِم ٲسۍ صرف کاشتکار یِوان ماننہٕ۔ اور یُس یہِ زٔمیٖن چھُ، زٔمیٖن، ییٚتِچ وراثت، ییٚتِچ میٖراث، ییٚتیُک سورُے آسُن ناسُن، کُلۍ بال، پاتھُل، تھزر، سورُے اوس ییٚتہِ کٮ۪ن یِم مہاراج ٲسۍ تِمن پنٕنۍ مِلکیت، تہٕ ییٚتِکۍ لوٗکھ ٲسۍ بس ییٚتہِ کاشتکار۔ تہٕ لہذا یُس یہِ جامع مسجد چھِ، اَمیُک چھُ یہِ تہِ اَسہِ پٮ۪ٹھ احسان کہِ اَمہِ جایہِ نِش چھِ سُہ تحریٖک وۄتلیمٕژ، ییٚمہِ سۭتۍ شخصی راج نِش أسۍ آزاد گٔے۔ تہٕ یہِ چھِ ییٚمہِ جامع مسجد ہٕنٛز توٲریٖخ۔ اَمِچ توٲریٖخ چھِ سٮ۪ٹھاہ تھٔز تہٕ بٔڑ۔ انشاءاللہ آیندٕ تہِ پرو أسۍ اَتھ متعلق، زانکٲری کرو حٲصِل۔ لہذا یِم چھِ سٲنۍ میٖراث، اَسہِ پَزِ اوکُن توجہ دیُن۔ تہٕ ٹاٹھیو بچو، اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔ والسلام۔